ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ رفاقت۔ رفاقتٕکۍ گوٚبرا کوسچن کٔرۍ اَسہِ، لفظ معنی تہِ لیکھۍ۔ وۄنۍ چھُ ژوٗرِم کوسچن۔ صفحہ نمبر چھُ 17۔ یِم ژوٗرِم کوسچن چھِ، یِمن شعرن بنٲیِو نثر۔ گۄڈٕنیُک چھُ وۄنۍ اَتھ، اَلہِ نِش چھُس دوٗر پیوٚمُت شام گوم، یَتھ گٔٹِس منٛز کور گژھٕ وۄنۍ کیٛاہ بنیوم۔ یہِ چھُ نثرَس منٛز لیکھُن گوٚبرا۔ تہٕ بُلبُل چھُ لنٛجہِ پٮ۪ٹھ بِہِتھ وَنان، شام گوم، مگر بہٕ چھُس وۄنۍ پننہِ آلہِ نِش دوٗر، تہٕ یَتھ اَنہِ گٔٹِس منٛز کوٚت گژھٕ تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ، کیٛاہ گوم؟ دوٚیِم چھُ اَتھ، وقتٕکۍ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سکھر وَتھ ترٛاو غم ہاوَے بہٕ گاش۔ زۄتٕنۍ چھِ بُلبُلَس وَنان، وقت مُشکِل گژھِ نہٕ مُشکِلَس منٛز ناوُمید سپدُن، سُہ چھے سٮ۪ٹھاہ کمزوٗری۔ ژےٚ چھے منزلس واتُن تہٕ کر تیٲری، بہٕ ہاوَے پنُن بدنُک گاش، ییٚمہِ سۭتۍ ژےٚ ٲلِس تام واتنس مدد میلی۔ گوٚبرو، وۄنۍ چھُ اَتھ شیٚیِم کوسچن، شیٚیِم سوال چھُ اَتھ، زُو لوسُن چھُ محور، زُو لوسُن تہٕ زُو لوسُن۔ یہِ چھُ پَتہٕ الگ الگ، پَتہٕ چھُ رَلاوُن۔ زُو چھُ ناوُت تہٕ لوسُن چھُ کرٛاوُت۔ بۄنہٕ کَنہِ درٕج ناوتٕکۍ تہٕ کرٛاوٕتۍ رَلٲوِتھ بَنٲیِو محور تہٕ معنی۔ لیٖکھتو ورتٲیِو ہیٚکِو جُملَن منٛز۔ گۄڈٕنیُک چھُ گوٚبرا اَتھ زُو دیُن۔ زُو دیُن۔ زُو دِنُک یہِ چھُ الگ الگ، پَتہٕ چھُ رَلاوُن۔ تہٕ زُو دیُن گوٚو مَرُن۔ ییٚلہِ بہٕ گوس، عارفَس اوس زُو دِوان۔ ییٚلہِ بہٕ گوس، عارف اوس زُو دِوان۔ گوٚو جُملہٕ۔ دوٚیِم چھُ اَتھ زُو کھسُن۔ زُو کھسُن گوٚو مرنَس قریٖب آسُن، مرنَس قریٖب آسُن۔ تٔمِس اوس زُو کھسان تہٕ سٲری ٲسۍ پریشان۔ زُو ژَٹُن گوٚو سخت محنت کَرٕنۍ۔ مام چھُ عیال خٲطرٕ سخ زُو ژَٹان۔ زُو پھیرُن۔ یہِ تہِ چھُ اَتنَس الگ الگ کٔرِتھ تہٕ وۄنۍ چھُ یہِ رَلاوُن۔ زُو پھیرُن۔ بٮ۪مارِ نِش بَلُن، تازٕ گژھُن۔ تٔمِس ہیوٚتُن زُو زُو ہیوٗ پھیرُن۔ تٔمِس ہیوٚتُن زُو ہیوٗ پھیرُن۔ باقی وَسَلام۔